علیہ وسلم۔ عمر فاروق رضی اللہ تعالیٰ عنہ چھِ سۄ شخصیت، یہِ چھِ سۄ عزت تہٕ وقار تہٕ مرتبہٕ تھاوان اسلامس اندر۔ عمر فاروق رضی اللہ عنہ چھُ خواہش کران ظاہر۔ اللہ اکبر۔ عمر فاروق رضی اللہ تعالیٰ عنہ خواہش کران ظاہر، فرمان، یۄس ہسا مقام ابراہیم چھُ، ابراہیم سٕنٛز یۄس جاے چھےٚ، یہِ گژھِ ہا بنٕنۍ مصلیٰ، یہِ گژھِ ہا بنٕنۍ نماز پرنٕچ جاے۔ مگر ربِ کائناتن سوٗز اعلان، واتخذوا من مقام ابراہیم مصلیٰ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس ابراہیم سٕنٛز مصلیٰ جاے چھے، واتخذوا من مقام ابراہیم مصلیٰ، گژھِ یہِ بناو نماز پرنٕچ جاے، تِکیازِ موافقت خواہش چھُ تھاوان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ فاروق اعظم رضی اللہ عنہ چھُ پکان، مستورات چھُ وٕچھان، یِم چھِ وٕچھان، یِمن چھُنہٕ پردُک کانٛہہ اہتمام۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ دپان، مستوراتن گژھِ آسُن پردٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے فاروق رضی اللہ تعالیٰ عنہ، مےٚ کتہِ چھُ سُہ قوت، مےٚ کتہِ چھُ سُہ طاقت، مےٚ کتہِ چھُ سُہ اجازت کہِ بہٕ ونہٕ مستوراتن تُہۍ کٔرِو پردٕ؟ تِکیازِ مےٚ چھُنہٕ پنُن طاقت تہِ بہٕ ونہٕ ہا مستوراتن کٔرِو پردٕ، مےٚ چھُنہٕ وُنہِ حکم حضرت اللہ جل شانہ۔ مگر فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ دلس اندر کھٹکان یہِ کتھ کہِ مستوراتن گژھِ آسُن پردٕ۔ مگر ربِ کائناتن سٕنٛز آواز، اے یا رسول اللہ صلی اللہ علیہ وسلم، فاروق اعظم چھُ یژھان مستوراتن گژھِ ہا پردٕ آسُن، نیر مستوراتن تہِ کٔرِو پردٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُ اسلامس اندر سُہ شخصیت، یپٲرۍ تہِ یہِ مشورٕ اوس کران، یُس تہِ ارادٕ اوس کران، تتھ ارادس سۭتۍ اوس موافقت تھاوان حضرت اللہ جل شانہ۔ ییٚتہِ اوس غزوہ بدرس اندر ییٚمہِ ساتہٕ 70 کفار آیہِ قٲدی کرنہٕ، قید آیہِ کرنہٕ، قید فرمٲے 70 قٲدی کفار رسول اللہ صلی اللہ علیہ وسلم۔ عمر فاروق رضی اللہ عنہ چھُ حاضر، ابو بکر چھُ حاضر رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ قٲد فرمٲے، فرموس، اے ابو بکر رضی اللہ تعالیٰ عنہ، وَن سا کُس یِمن سۭتۍ کُس مسلہٕ کرو، وَن سا یِمن سۭتۍ کیٛاہ معاملہٕ کرو؟ یِم قٲدی، یِم 70 کفار ترٛاووکھا یَلہٕ کِنہٕ یِمن کرو سر قلم؟ فرموس، اے نبی رحمت صلی اللہ علیہ وسلم، اگر ابو بکر سٕنٛز راے چھُکھ بوزان، بہٕ چھُسے دپان، یِم ترٛاوُکھ یَلہٕ، یِمن ہے فدیہ، یِمن ہے جُرمانہٕ، اور سُہ لگہِ اَسہِ باقٕے جنگن اندر ضروٗرت۔ عمر فاروق رضی اللہ تعالیٰ عنہ دوٚپُس، وَن سا یِمن قٲدین سۭتۍ کُس مسلہٕ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، اگر میون موافقت چھُکھ بوزان، بہٕ چھُسے نہٕ موافقت تھاوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اگر میٲنۍ موافقت چھُکھ بوزان، یِمن حض کرو سر قلم یا رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ وقت چھُ گژھان، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ یِمن قٲدین یَلہٕ ترٛاوان، اور اَمہِ پتہٕ چھُ کینٛہہ وقت گُزران، یہِ چھُ فاروق اعظم رضی اللہ عنہ تشریف فرماوان حجرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھُ وٕچھان ودان، اوٚش چھُ ہاران، چشمو کِنۍ چھُ اوٚش ہاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو تۄہہِ کُس تکلیف؟ وُنہِ چھُ فاروق زِندَے، فاروق چھُنہٕ یژھان چشمو کِنۍ گژھِ اوٚش ہارُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق چھُ زِندَے، ؤنِو کُس تکلیف چھُ؟ رضی اللہ تعالیٰ عنہ، فاروق اعظم چھُ وُنہِ حیات۔ مےٚ ؤنِو، میانہِ زندگی منٛز گژھِ نہٕ برداشت، تُہۍ ہٲرِو مےٚ برونٛہہ کنہِ اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے فاروق رضی اللہ تعالیٰ عنہ، فرموس، یِم غزوہ بدرس اندر اَسہِ 70 کفار کرے قٲدی، ژےٚ ونیو تمہِ دۄہ یِمن کرو سر قلم، مگر ربِ کائنات چھُ آز فرماوان، اگر ژےٚ تِمن سر قلمٕے کریو، سُے اوس بہتر۔ فاروق اعظم سٕنٛزٕے راے ٲس بہتر یا رسول اللہ۔